السلام علیکم دوستو، امید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک، خۄدا صٲب تھٲینو تۄہہِ سارنٕے صحت سلامت۔ دوستو، راتھ پٮ۪ٹھ چھِ کشمیٖرَس منٛز اکھ ویٖڈیو واریاہ تیزی سان وایرل چلان، یَتھ منٛز زَن دعویٰ چھُ یِوان کرنہٕ کہِ أکِس نفرَس ہسا چھُ میادٕ منٛز درٛامُت موبایل فون 6 وُہٕرۍ بعد۔ دوستو، کیٛاہ چھِ اَمہِ سٹوری ہٕنٛز سچٲیی، کَتہِ چھُ یہِ واقعہ پیش آمُت، یہِ موبایل فون کِتھ کٔنۍ چھُ أہنٛزِ یٔڈ منٛز ووتمُت، کیٛاہ یہِ چھا پوٚز کِنہٕ اَپُز، سُہ سورُے وَنو تۄہہِ بہٕ اَتھ ویٖڈیوَس منٛز۔ یہِ ویٖڈیو چھِ پوٗرٕ کشمیٖر کِس عوامَس خٲطرٕ واریاہ زیادٕ اہم، اس لیے وٕچھِو تُہۍ ویٖڈیو اینڈَس تام۔ بیٚیہِ ہاوو تۄہہِ بہٕ اَمِچ اکھ ویٖڈیو کلپ تہِ، یۄس زَن وٕنکیٚس سوشل میٖڈیاہَس پٮ۪ٹھ واریاہ تیزی سان وایرل چھِ چلان، مگر تَمہِ برٛونٛہہ چھِ تۄہہِ پنٛنِس بٲے سٕنٛدِ طرفہٕ اکھ رِکویسٹ یِوان کرنہٕ کہِ ویٖڈیو وٕچھزیو تُہۍ اینڈَس تام۔ بیٚیہِ اگر نہٕ تُہۍ وٕنہِ تہِ میون چینل چھُو کوٚرمُت سبسکرایب، چینل کٔرزیو سبسکرایب، سۭتی کٔرزیو بیل آیکن پریس تہٕ ویٖڈیو کٔرزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر۔ وٕچھِو تُہۍ گۄڈٕ یہِ ویٖڈیو کلپ، تَمہِ پَتہٕ کَرو أسۍ ویٖڈیوَس منٛز برٛونٛہہ کُن مزید۔ ایک مریض کے پیٹ میں سے 6 سال کے بعد نکالا گیا ایک موبائل فون۔ دوستو، حیران اور پریشان کر دینے والا معاملہ، میں آپ تک پہنچانے کی بھرپور کوشش کر رہا ہوں۔ سب سے پہلے ذرا یہ موبائل فون اپنی اسکرین پر ذرا دیکھیے گا۔ جی ہاں، یہ وہی موبائل فون ہے جو ایک مریض کے پیٹ میں سے، جی ہاں، پیٹ میں سے 6 سال کے بعد نکالا گیا ہے۔ آپ تصویروں کے اندر یہ موبائل فون یہاں دیکھ سکتے ہیں۔ دوستو، ویٖڈیو کلپ آسیو تۄہہِ پوٗرٕ وٕچھمٕژ۔ دوستو، یہِ واقعہ چھُ آمُت مِصرَس منٛز پیش، ییٚتہِ زَن أکِس نفرَس چھُ آمُت 6 وُہٕرۍ بعد موبایل فون تٕہٕنٛدِ میادٕ منٛز کَڑنہٕ۔ یہِ موبایل فون کِتھ کٔنۍ چھُ أہٕنٛدِس میادَس منٛز ووتمُت؟ وَننہٕ چھُ یِوان، أمِس نفرَس پٮ۪ٹھ چھُ اوسمُت اَکھ کیس کھسان، تَمہِ پَتہٕ چھُ أمِس کورٹَن دیُتمُت عمر قیدُک سزا، تہٕ أمۍ چھُ پنٛنٮ۪ن دوستَن گۄڈَے اوسمُت چیلنج تھوٚومُت کٔرِتھ کہِ بہٕ واتناوٕ یہِ فون پانَس سۭتۍ جیلَس منٛز۔ پَتہٕ چھُ أمۍ یہِ فون نٮ۪گلومُت تہٕ واتنومُت چھُن میادَس منٛز۔ 6 ؤرِیَن چھُ اوسمُت پَتہٕ أمِس یہِ میادسٕے منٛز، اَمہِ کہِ وجہ سۭتۍ چھِ أمِس 30 کِلوٗ وزن تہِ گٔمٕتۍ کم۔ پَتہٕ یُتھُے یہِ زیادٕ بٮ۪مار چھُ گوٚمُت، یہِ چھُ آمُت ہاسپِٹل واتناونہٕ، تَتہِ چھُ أمِس آمُت CT scan, X ray کرنہٕ تہٕ أمۍ سٕنٛدِ میادٕ منٛز چھُ درٛامُت موبایل۔ دوستو، یِہوٚے ٲس اَمِچ وایرل ویٖڈیو سچٲیی۔ کمنٹن منٛز دیٖزیو تُہۍ پنٕنۍ پنٕنۍ راے ضروٗر۔ بیٚیہِ کٔرزیو یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شیئر، چینل تہِ کٔرزیو سبسکرایب۔ وۄنۍ مِلو أسۍ نٔیِس أکِس ویٖڈیوَس منٛز، توٚتام چھِ تۄہہِ سارنٕے خۄدا حافظ۔